السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھُس کران کہِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تُہۍ سارنٕے خۄش تہٕ خۄشحال۔ سارنٕے چھُ اکھ رِکویسٹ، مہربٲنی کٔرِتھ یہِ ویٖڈیو کلِپ وٕچھزِہون برابر اینڈس تام، بیٚیہِ کٔرزِہون یہِ زیادٕ کھۄتہٕ زیادٕ شِیر، تِکیازِ یتھ ویٖڈیو کلپہِ منٛز چھُ اکھ اِمپاٹنٹ میسیج تۄہہِ سارنٕے سۭتۍ شِیر کرنہٕ سٮ۪ٹھاہ ضروٗری۔ أزکِس یتھ ویٖڈیوس منٛز یُس واقعہ بہٕ تۄہہِ سارنٕے برونٛٹھ کنہِ پیش کرن وول چھُس، یہِ چھُنہٕ خٲلی انتہٲیی شرمناکٕے یوت کینٛہہ، بلکہِ یہِ چھُ سُہ واقعہ یتھ پٮ۪ٹھ زن أکِس انسانس چھُنہٕ بروسٕے گژھان۔ مطلب، تیوٗتاہ زیادٕ شرمسار واقعہ چھُ پیش آمُت سانہِ کٔشیٖرِ منٛز، ویری ناگ، اننت ناگس منٛز۔ حالانکہِ سکوٗل ڈرایور یُس زن، مطلب، بچن چھُ سکوٗل پٮ۪ٹھ، مطلب، واپس گرٕ نِوان، أتھۍ سکوٗل گاڑِ منٛز چھُ اکھ شرمناک واقعہ پیش آمُت، یتھ منٛز زن اکھ ڈرایور، عبدالحمید چھُ أمِس ناو، بُزرگ چھُ اوسمُت، 56 وُہُر چھُ اوسمُت یہِ۔ أمۍ چھِ اکھ شرمسار حرکت کٔرمٕژ، یتھ منٛز زن اکھ بچی 14 ؤرِش چھِ ٲسمٕژ، ییٚلہِ کہِ زن یہِ گرٕ اوس یِمن انان، امہِ پتن چھِ أمۍ گٲڑۍ کٔرمٕژ پارک أکِس پارکہِ منٛز۔ امہِ پتن چھَن جنگلس منٛز یہِ 14 ؤرِش کوٗر کھٲڑمٕژ، ہیٚژمٕژ أمِس سۭتۍ زیادتی کرٕنۍ۔ استغفر اللہ۔ تُہۍ وٕچھِو، مطلب، یتھ کٔشیٖرِ منٛز کۭتیاہ زیادٕ دٔرِندٕ صفت انسان چھِ روزان، یِتھٮ۪ن نفرن گژھِ میانہِ حساب پھٲسۍ میلٕنۍ۔ تُہۍ وٕچھِو، ییٚلہِ أمِس جنگلس منٛز کھٲڑ، امہِ پتن ییٚلہِ أمۍ کورِ کرٛٮ۪کہٕ دِژ، ییٚلہِ أمِس سۭتۍ چھُ ناجٲیز کرنٕچ کوٗشش کٔرمٕژ، امہِ پتن چھِ واریاہ لوکل گٔمٕتۍ جمع، تِم چھِ، مطلب، ژھٲڑمٕژ یِم کرٛٮ۪کہٕ کتٮ۪ن چھِ گژھان، پُلیٖسس چھِکھ اِنفارم کوٚرمُت۔ امہِ پتن چھِ پُلیٖسن وِدِن نو ٹایم یتھ پٮ۪ٹھ ایکشن نِمُت۔ یہِ کوٗر چھِ آمٕژ بچاونہٕ، پتہٕ أہنٛز چھِ آمٕژ بچاونہٕ، أہنٛز جان چھِ آمٕژ بچاونہٕ۔ ہو سکتا ہے یہِ دٔرِندٕ صفت ما ہیٚکہِ أمِس مٲرِتھ یا بدل کینٛہہ کٔرِتھ أمِس سۭتۍ، مگر وٕنکیٚن چھِ پُلیٖسن أمِس شخصس خلاف FIR کوٚرمُت رجسٹر۔ حالانکہِ سکوٗل گاڑِ ہُنٛد یُس زن ڈرایور چھُ آسان، مےٚ چھُ باسان کہِ سُہ گژھِ نہٕ یہِ ذلیل حرکت کرُنُے۔ أمِس پٮ۪ٹھ چھُ آسان بروسہٕ سکوٗل چہِ ایڈمنسٹریشنُک، امہِ پتہٕ چھُ آسان أکِس مٲلِس ماجہِ، اکھ مول موج چھُ سونٛچان کہِ یہِ سکوٗل ڈرایور انہِ میانہِ کورِ، میٲنِس بچس واپس گرٕ صحیح سلامت، یہِ زن نہٕ وٕنکیٚنس وٕچھُن چھُ یِوان کینٛہہ۔ حالانکہِ أہنٛدٮ۪ن گرِکٮ۪ن ہُنٛد ونُن چھُ کہِ پٔتمہِ واریاہ ٹایمہٕ پٮ۪ٹھ چھُ اوسمُت أمِس کورِ یہِ ہیراس کران، یۄس زن محض 14 ؤرِش چھِ ٲسمٕژ، بالغ تہِ چھَنہٕ ٲسمٕژ یہِ کینٛہہ۔ تُہۍ وٕچھِو، مطلب، کوٗتاہ زیادٕ دٔرِندٕ صفت انسان چھُ۔ مےٚ چھُ باسان أمِس گژھِ خطرناک سزا یِن دِنہٕ۔ سارنٕے چھُ رِکویسٹ، مہربٲنی کٔرِتھ ویٖڈیو کلِپ کٔرۍزِہون زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ أمِس ذلیل نفرس گژھِ یُن خطرناک سزا دِنہٕ، تاکہِ دُبارٕ گژھِ نہٕ یتھ کٔشیٖرِ منٛز یُتھ کانٛہہ واقعہ پیش یُن کینٛہہ۔ باقٕے اتھ متعلق کیٛاہ چھُ ونُن تُہُنٛد، کمنٹن منٛز ؤنۍزیو تُہۍ سٲری۔ چلو دوستو، یتھ ویٖڈیوس منٛز چھُ بس یُتُے، تۄہہِ سۭتۍ گژھِ مُلاقات کُنہِ نٔیِس ویٖڈیوس منٛز۔ توٚتَن تام تھٲیِو تُہۍ سٲری پنُن خیال۔ اللہ حافظ۔